نہ حظ، اگر نہٕ ژٕ أمِس سۭتۍ رِشتہٕ مۄکلاوَکھ، أسۍ ہسا مارو ژٕ۔ بیٚیہِ ہسا کوٚر تٔمۍ راتھ میٛانٮ۪ن وٲرۍوِکٮ۪ن دِژٕن دھمکی، دوٚپنکھ، اگر نہٕ آز اَسہِ کوٗر آیہِ، أسۍ ہسا زالو تۄہہِ گرٕ۔ بیٚیہِ السلام علیکم ناظرین، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ ناظرین کرام، اس ویڈیو میں ہم بات کرنے والے ہیں ایک لڑکی کے بارے میں جس کا فوٹو اس سے پہلے سوشل میڈیا پہ وائرل تھا۔ بتایا جا رہا تھا کہ یہ کچھ دنوں سے مسنگ ہے۔ ناظرین، آپ لوگوں کو میں اس کی ایک ویڈیو کلپ دکھاؤں گا، اس کا کیا کچھ کہنا ہے اس کے حوالے سے، کیا یہ مسنگ ہوئی تھی یا خود یہ گھر سے بھاگ گئی تھی، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلو ناظرین، سب سے پہلے میں آپ لوگوں کو اس لڑکی کی ایک ویڈیو کلپ دکھاؤں گا، اس کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ السلام علیکم۔ بہٕ نہٕ حظ کھسہٕ ہا نہٕ سوشل میٖڈیاہَس پٮ۪ٹھ کِہیٖنۍ۔ بہٕ حظ کَرٕ آز گَرِکیو مجبوٗر۔ مےٚ چھُ ناو اُلفت، مٲلِس چھُم ناو مُشتاق احمد کونوٗر، روزان چھَس مولے تیلیان، آرم پورہ، سوپور۔ میٛانیو گَرِکیو ہسا چھُکھ راتھ میون فوٹو ترٛوومُت فیس بُکَس پٮ۪ٹھ، یہِ ہسا چھِ مِسِنٛگ۔ بہٕ نہ سا چھَس نہٕ مِسِنٛگ کِہیٖنۍ۔ مےٚ ہسا چھِ گَرِکۍ کران ٹارچَر، تِمو ہسا کٔرٕس بہٕ مجبوٗر گَرِ نیرنہٕ خٲطرٕ۔ مےٚ ہسا چھِ نِکاح پٔرِتھ، ژوٗرِ نِکاح چھُنہٕ پٔرِتھ کِہیٖنۍ۔ مےٚ ہسا چھِ گَرِکیو پٔرۍمٕتۍ نِکاح عزتہٕ پٲٹھۍ، یہِ چھِ سارنٕے پَے۔ لٔڑکَس ہسا چھُ ناو شاہِد، روزان چھُ بُمَے۔ مٲلِس چھُس ناو شبیٖر احمد بٹ۔ تِم ہسا چھِ مےٚ تٔمِس ستاوان۔ تِم ہسا چھِ وَنان مےٚ، اگر نہٕ ژےٚ أمِس سۭتۍ رِشتہٕ مۄکلووُتھ، أسۍ ہسا مارون ژےٚ خاندان۔ یہِ ہسا چھِ میٛٲنۍ بیٚنہِ وَنان۔ میٛانہِ بیٚنہِ چھُ ناو شازیہ۔ تٔمۍ ہسا کرنو راتھ میٛٲنِس خاندارَس خبر کٔمِس ہَتہِ، خبر کٕمَن لٔڑکَن ہَتہِ فون، دوٚپنَس، اگر نہٕ ژٕ أمِس سۭتۍ رِشتہٕ مۄکلاوَکھ، أسۍ ہسا مارو ژٕ۔ بیٚیہِ ہسا کوٚر تٔمۍ راتھ میٛانٮ۪ن وٲرۍوِکٮ۪ن دِژٕن دھمکی، دوٚپنکھ، اگر نہٕ آز اَسہِ کوٗر آیہِ، أسۍ ہسا زالو تۄہہِ گرٕ، بیٚیہِ کیٛاہ چھِ اَتھ وَنان، مارو تُہۍ أسۍ سٲری أنٛدرٕ کَنٮ۪تھ۔ بہٕ ہسا چھَس کران گُزٲرِش، میون چارٕ کٔرِو، اگر ہسا مےٚ خاندارَس گوٚو کینٛہہ، تَمیُک ذِمہٕ دار ہسا چھِ میٛٲنۍ گَرِکۍ۔ مہربٲنی کٔرِتھ اَسہِ ہسا چھیڑزیو نہٕ کِہیٖنۍ۔ یہِ ہسا چھُ مےٚ خاندار، بہٕ ہسا چھَس کران سوپور پُلیٖس سٹیشنَس گُزٲرِش، أمِس سۭتۍ ہسا گژھن نہٕ کِہیٖنۍ کَرٕنۍ، بہٕ ہسا درٛایَس پنٛنہِ مرضی پٮ۪ٹھ۔ مےٚ ہسا چھِ کرناوان میٛٲنۍ سال فون کٕمَن تام لٔڑکَن ہٮ۪تھ، تِم چھِ مےٚ دِوان ہر وقتہٕ دھمکی، تِم چھِ دَپان مےٚ، اگر نہٕ ژےٚ اُلفتَس سۭتۍ رِشتہٕ مۄکلووُتھ کِہیٖنۍ تہِ، أسۍ ژھٕنو ژٕ مٲرِتھ، بلکہِ چٲنۍ گَرِکۍ تہِ مارُکھ تہٕ أسۍ تٔتھۍ سۭتۍ۔ میٛانہِ سۭتۍ چھُ کوٚرمُت راتھ میٛانٮ۪ن گَرِکٮ۪ن فون، تٔمۍ چھُ ووٚنمُت تِمَن، اگر نہٕ سۄ سٲنۍ کوٗر گَرٕ آیہِ کِہیٖنۍ تہِ، أسۍ ہسا کَرو کٲم، أسۍ ہسا یِمو سٲری اوٗرۍ، أسۍ ہسا زالو تُہۍ أنٛدرٕ کَنہِ سٲری۔ أسۍ حظ چھِ کَران سوپور پُلیٖسَس گُزٲرِش، اَسہِ سۭتۍ کٔرِو حظ اِنصاف۔ اگر حظ اَسہِ سۭتۍ کٲنٛسہِ چھیڑ چھاڑ کوٚر، أسۍ حظ دِمو پَنُن زُو۔ اَسہِ حظ چھِ نِکاح پٔرِتھ، ؤنِو حظ، اَسہِ کِتھ پٲٹھۍ سَتاوَن ییٚمہِ سٕنٛدۍ گَرِکۍ؟ تِم حظ چھِ دِوان بار بار دھمکی، اَسہِ چھِ ژوٗر کٔرمٕژ، اَسہِ حظ چھِ تِموٕے پٔرۍمٕتۍ نِکاح، اَسہِ حظ چھِ سٲری ڈاکومٮ۪نٛٹٕز باضٲبطہٕ، اگر حظ کانٛہہ وٕچھُن تہِ یَژھِ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کریں۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔